حضور علیہ الصلوۃ والسلام فرموو، توبوا الی اللہ، خدایس کُن کٔرِو رجوع، معٲفی منٛگِو کٔمِس؟ تشریف تھٲیِتھ ٲسۍ یِم صحابہ کرام فرماوان، اَسہِ ووٚن، یِمے آے، یِمن دیُت حضور صلی اللہ علیہ وسلمو اَکُے مشورٕ، نہ حض، اَتھ سۭتۍ کیٛاہ چھُ؟ فرمان، دوٚپنکھ، ییٚلہِ تُہۍ توبہٕ کٔرِو، پروردگار قبوٗل، سارنٕے مرضن بنہِ شفا۔ ییٚلہِ رۄب کرِ توبہٕ قبوٗل، اولاد تہِ بنہِ یِتھ پٲٹھۍ، کما، یِتھ پٲٹھۍ نوح علیہ السلامن پننِس قومس کُن یہِ خطاب کوٚر۔ کیٛاہ؟ فقلت استغفروا ربكم إنه كان غفارا۔ پس منٛگِو معٲفی کٔمِس؟ پروردگارس۔ إنه كان غفارا، رۄب چھُ مغفرت۔ پتہٕ کیٛاہ گژھِ؟ يرسل السماء عليكم مدرارا۔ آسمان وسہِ فٲیدٕ دِوان وول روٗد۔ آسمان وسہِ فٲیدٕ دِنہٕ وول روٗد، نفع بخش بٲرِش وسہِ آسمان۔ ییٚلہِ تُہۍ توبہٕ کٔرِو، پتہٕ کرِ توبس اجابت ذاتِ پاکِ حضرتِ۔ ويمددكم بأموال وبنين۔ تۄہہِ میلہِ مدد پننہِ مالہٕ تہٕ اولادو سۭتۍ۔ کٔژ گٔے؟ اتھ منٛز آیہِ اولاد سٕنٛز ذِکر تہٕ مالٕچ ذِکر۔ گوٚو نا دۄن جواب۔ بیٛاکھ یُس قحط سٲلی ہُنٛد سوال کوٚر، تٔمِس کیٛاہ جواب؟ تٔمِس تہِ یِہوٚے جواب۔ ويجعل لكم جنات ويجعل لكم أنهارا۔ رب العالمین سجایہِ رویہِ زمینس یِمن باغاتن انہِ بہار، ذاتِ پاکِ حضرت اللہ۔ مگر بہار کیٛازِ انٮ۪کھ؟ ییٚلہِ تُہۍ توبہٕ کٔرِو، پتہٕ کرِ توبہٕ قبوٗل ذاتِ پاکِ۔ گوٚو دوا چھُ اکھ، سُہ کیٛاہ چھُ؟ توبہٕ۔ دوا چھُ، علاج کٔژن ووٚنُکھ؟ قحط سٲلی گژھِ دوٗر، اولاد کرِ عطا پروردگار۔ کٔژ گٔے؟ یِم آیہِ نا در خدمتِ محمدی۔ اہن حض، آسمان گژھِ نفع بخش بٲرِش۔ گوٚو ترٛٮ۪ن۔ دوا چھُس، کیٛاہ چھُس دوا؟ توبہٕ۔ شربت بہتر ز استغفار نیست۔ ییٚلہِ گۄناہن ہُنٛد مرض مریض چھُ کانٛہہ، یہِ ظٲہری مرض یا بیٚیہِ کُنہِ قٕسمُک مرض چھُ أمِس ظٲہِرن، یہِ چھُ گژھان طبیٖبن، حٲکِمن گژھان۔ اَمہِ پتہٕ چھُ دپان، مےٚ گوٚژھ یہِ مرض بنُن، بہٕ گوٚژھُس اَمہِ مرضہٕ منٛز آزاد گژھُن۔ چھُنہ ونان؟ اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے بٮ۪مارن شفا، سارنٕے بٮ۪مارن شفا، اَمہِ بستی ہٕنٛدٮ۪ن بٮ۪مارن شفا، مدِ نظر بٮ۪مارن شفا۔ ہر کانٛہہ چھُ ونان، بہٕ گوٚژھُس گژھُن مرضہٕ منٛز۔ ڈاکٹر ژھانڈان، طبیب ژھانڈان، حکیٖم ژھانڈان، اَکہِ جایہِ آیہِ نہٕ فرق، بیٚیہِ جایہِ گژھان، بیٚیہِ جایہِ آیہِ نہٕ فرق۔ گوٚو ظٲہری دادٮ۪ن چھِ أسۍ علاج ژھانڈان، مگر یہِ گۄناہ، یِم خطا، یِم سہو، یِم تہِ چھِ مرض۔ یِم کیٛاہ چھِ؟ مرض۔ ییٚلہِ اِنسانس گۄناہ چھِنہ غٲلب گژھان، غلطی، خطا، سہو، اَمہِ سۭتۍ چھُ قلب بنان مریض، دِل۔ یہِ تہِ چھُ مرض۔ کیٛاہ چھُ؟ یہِ تہِ چھُ دودا، مگر اَتھ دٲدِس دوا کیٛاہ؟ مگر اَتھ دٲدِس شفا کیٛاہ؟ اَتھ دٲدِس علاج کیٛاہ؟ اَتھ کٔمِس حکیٖمس گژھو؟ اَتھ کٔمِس، وَن حض؟ اَتھ کٔمِس حکیٖمس گژھو؟ اَتھ کٔمِس ڈاکٹرس گژھو؟ کٔمِس طبیٖبس گژھو؟ یُس اَتھ دٲدِس علاج کرِ۔ میٲنۍ تاجدارن فرموو، عن انس رضی اللہ تعالی عنہ قال، قال رسول اللہ صلی اللہ علیہ وسلم، دپان، اَتھ چھُ اَکُے ڈاکٹر، ییٚمۍ از برونٛٹھ 1445 ؤری تھوٚونَے علاج دِتھ۔ اَتھ چھُ اَکُے طبیٖب، سُہ گوٚو حبیٖب لبیٖب، سُہ گوٚو آمِنُن دُرِ یتیٖم، چون تہٕ میون رسول کریٖم۔ از چھُنہٕ ووٚنمُت دوا، دوا چھُو تۄہہِ ووٚنمُت 1445 ؤری برونٛہہ، ییٚلہِ دِل بنہِ مریض۔ ییٚلہِ دِل بنہِ، ظٲہری مرضن چھُ شفا أسۍ ژھانڈان، دوا وانن پٮ۪ٹھ ڈاکٹرن نِش، حکیٖمن نِش، طبیٖبن نِش۔ مگر ییٚلہِ دِل بنہِ مریض، پوٚز دوا کتہِ ژھٲنٛڈۍ زِ؟ نبی پاک علیہ السلامو فرموو، انس بن مالک چھُ راوی، فرمووُکھ، "أخرجوه"، حکم گژھِ۔ اتھ دٲدِس یُس علاج چھُ، سُہ کُس علاج؟ ییٚمِس تنہٲیی منٛز یاد پیٚیہِ پنٕنۍ گۄناہ۔ ییٚمِس تنہٲیی منٛز پنٕنۍ گۄناہ پٮ۪ن یاد، ییٚمِس پنٕنۍ کارِ کرتوٗت پٮ۪ن یاد، پنٕنۍ گۄناہ پٮ۪ن یاد، پنٕنۍ خطا پٮ۪ن یاد، پننہِ لغزش پٮ۪ن یاد، یہِ تنہٲیی منٛز چھُ یا کیٛاہ چھُ؟ اتے تُلن اتھٕ پنٕنۍ تھوٚد، اتے چھُس ونان، بے نیازو، معٲفی دِوَن والیو، ہے کرم کرن والیو، از کر تہٕ میانٮ۪ن گۄنہن مغفرت۔ یی ووٚن رومی رحمت اللہ علیہ۔ دوٚپُن، اتھ دٲدِس ہا چھُ اَکُے علاج، اتھ دٲدِس ہا چھِ اَکٕے شربت وَیوٕنۍ گژھان۔ مےٚ دوٚپمَس، کۄس شربت؟ دوٚپُن، شربت بہتر زِ استغفار نیست۔ اتھ دٲدِس اگر شربت چھُ، سُہ چھُ یِہوٚے توبہٕ، یِہوٚے معٲفی منٛگٕنۍ کٔمِس ذاتِ پاکہِ؟ حضرت اللہ جل شانہ جل ذکرہ۔ حالانکہ حضور علیہ الصلوۃ والسلام فرموو، پروردگار عالمین سُنٛد حبیب صلی اللہ علیہ وسلم فرماوان، تۄہہِ گژھنو خطا، سہو، غلطی یتھ زندگی گُزارنس منٛز۔ کتھ منٛز؟ لین دینس منٛز، وۄتھنس منٛز، بیہنس منٛز، پکنس منٛز۔ خطاو نِش بٔچِو نہٕ تُہۍ، خطا گژھنو، گۄناہ گژھنو۔ مگر یُس اُمید ترٛایہِ، مےٚ چھُنہٕ مغفرت کرن وول شاید کانٛہہ۔ یُس اُمید ترٛایہِ، یُس اُمید ترٛایہِ، سُہ انسان، تٔمۍ سٕنٛدِس دِلس اندر چھُنہٕ ایمان کینٛہہ، اعتمادٕے چھُس نہٕ۔ ییٚلہِ نہٕ أمِس پننہِ جایہِ اعتمادٕے آسہِ، ایمانٕے آسہِ، أمِس چھُنہٕ ایمان دخوٗلِ قلب آسان کینٛہہ۔ اللہ تعالیٰ بچٲیِن تَمہِ نِش۔ رب کٔرِن سٲنِس ایمانس دۄہ کھۄتہٕ دۄہ مضبوٗطی عطا، استقامت عطا۔ صلی اللہ علیک یا رسول اللہ۔ اللہ صلی علیک یا رسول۔ بہرحال، انسانس چھُنہٕ کانٛہہ چارٕ، یِم چھِ ایام چلان مغفرت کی، مغفرت منٛگُن کٔمِس؟ ذاتِ پاکہِ۔ منٛگ منٛگ کرٕنۍ در دربارِ ذاتِ ذوالجلالی۔ پننہِ خٲطرٕ منٛگ منٛگ، باقین احبابن خٲطرٕ منٛگ منٛگ، جمیع مسلمانن خٲطرٕ منٛگ منٛگ۔ کیازِ حضور علیہ السلام، عن ابی موسیٰ اشعری رضی اللہ تعالیٰ عنہما، حضرت ابو موسیٰ اشعری رضی اللہ عنہ چھُ حدیثُک راوی۔ بیان فرماوان، فرموو نبی پاک علیہ الصلوۃ والسلام، فرموون یُتھُے رب العالمین، یُتھُے آفتاب چھُ شامن لوسان، کیٛاہ چھُ؟ إن الله يبسط يداه بالليل ليتوب مسيء النهار۔ حدیثٕکۍ الفاظ، ترمذی شریفُک حدیث مبارک، راوی چھُ حضرت ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہما، بیان فرماوان، فرموو حضرت محمد، ییٚلہِ شام چھُ واتان، آفتاب چھُ لوسان، آفتاب چھُ، رب العالمین چھُ پننٮ۪ن دستِ قدرتن واش کڑان۔ دستِ قدرت چھُ پھٲلاوان ذاتِ پاک حضرت اللہ جل شانہ جل ذکرہ، شایان شان کمہِ آیہِ آسن۔ پروردگارا، ژےٚ کیازِ پھٲلٲو یہِ دستِ قدرت؟ دپان، خبر کانٛہہ میانیو بندو منٛز ما یی کانٛہہ گۄناہ گارا، یس پنٕنۍ گۄناہ پٮ۪ن یاد، یس پنٕنۍ خطا پٮ۪ن یاد، یس پننٮ۪ن لغزشن پٮ۪ٹھ گژھِ ندامت، اتے یِم تہٕ یِہوٚے منٛگٮ۪م معٲفی، اہندے باپتھ چھُس پنٕنۍ دستِ قدرت پھٲلاوان۔ ییٚلہِ آفتاب چھُ صُبحس شامن لوسان، رب العالمین چھُ پنُن دربار یَلہٕ ترٛاوان۔ دُنیٲوی دربار چھُ بنٛد گژھان، دُنیٲوی دربار چھِ، مُلٲزِم آو آفسہٕ پٮ۪ٹھ، آو دفتر منٛز، آو مٔزوٗر، آو مٔزوٗرۍ کٔرِتھ، ہر کانٛہہ دُنیٲوی کارخان گوٚو۔ مگر رب العالمین دپان، میون دربار چھُ، میون دربار چھُ یَلہٕ۔ کیٛازِ؟ مےٚ ما آسہِ کانٛہہ ژھانڈان، مےٚ ما آسہِ کانٛہہ کرٛکھا دِوان وول، ناد دِوان وول، آلو دِوان وول، بے نیاز خۄدایہِ، مےٚ کٔرۍ گۄناہ، مےٚ کٔر معاف۔ ییٚلہِ وۄنۍ صُبح چھُ واتان، وَيَبْسُطُ يَدَيْهِ بِالنَّهَارِ لِيَتُوبَ مُسِيءُ اللَّيْلِ۔ ییٚلہِ وۄنۍ صُبح چھُ واتان، یِتھَے پٲٹھۍ چھُ دستِ قۄدرت بیٚیہِ یِوان پھٲلاونہٕ۔ ہُتہِ چھِ رٲتۍ راتَس آسان، گوٚو پَتہٕ چھُ صُبح تہِ بیٚیہِ اللہ تعالیٰ دۄہَس تہِ آسان دستِ قۄدرت پھٲلٲیِتھ۔ بے نیاز خۄدایہِ وقت چھُکھ دۄہَس پیاران، دَپان خبر کیٛاہ ما یی، یَس روٚت نہٕ آسہِ گۄناہ گوٚمُت، یَس روٚت نہٕ آسہِ خطا گوٚمُت، یَس روٚت نہٕ آسہِ پننِس ذاتس سۭتۍ، نفسس سۭتۍ زیادتی گٔمٕژ، سُہ ما یِیَم، سُہ ما منٛگٮ۪م معٲفی۔ بہٕ چھُس تٔمسٕے آسان پیاران، ییٖتِس کالس بیٚیہِ چھُ آفتاب لوسان۔ گوٚو اَکُے دربار، ییٚتہِ 24 گٲنٛٹن چھُ آسان دروازٕ۔ اَکُے دربار ییٚتہِ 24 گٲنٛٹن چھُ آسان۔ مگر بوز میانہِ جوانا، میانہِ بزرگا، کمہِ دٔلیٖل روزن والیو، غور سان بوٗزِو کلامِ حضرت محمدی۔ اتہِ نا چھُے اتھ دربارس رُشوت تہِ کینٛہہ۔ دُنیٲوی دربار اگر اژکھ، غریٖبس چھُنہٕ تور جایی، تنگ دستس چھنہٕ جایی، أمِس دِن دروازٕ پٮ۪ٹھَے دَکہٕ، یور چھُے حٲکِم أنٛدرٕ، اور ہٮ۪کَکھ نہٕ أژِتھ۔ مگر سُہ کوٗتاہ رحیٖم تہٕ کریٖم، احکم الحاکمیٖن خۄدا۔ سُہ دَپان، میٲنِس دربارس منٛز ہر کٲنٛسہِ جاے۔ یہِ چھا غریٖب، یہِ نہٕ رُکٲیوَن، یہِ چھا یتیٖم، یہِ نہٕ رُکٲیوَن، یہِ چھا لاچار، یہِ نہٕ رُکٲیوَن، یہِ چھا اَتھٕ ژھیوٚنُے، یہِ نہٕ رُکٲیوَن۔ سُہ دَپان، ژٕ یہِ، بہٕ دِمَے یورٕ ژےٚ بٔرۍ بٔرۍ۔ ژٕ یہِ، اورٕ یہِ خٲلۍ، یورٕ سوزَتھ بہٕ رحمت سۭتۍ بٔرِتھ، یورٕ سوزَتھ بہٕ مغفرت سۭتۍ بٔرِتھ۔ وٕچھ دربارا چھُ احکم الحاکمین سُنٛد دربار۔ وٕچھ پروردگار چھُ آسان پیاران، رب ذوالجلال چھُ آسان پیاران۔ وۄنۍ کوٗتاہ رفیق چھُ پروردگار علی العباد، وۄنۍ کوٗتاہ شفیق چھُ پروردگار علی العباد، وۄنۍ کوٗتاہ کریم چھُ پروردگار علی العباد۔ دپ سا ژےٚ تہٕ مےٚ چھَنہٕ فرصت، دپ سا ژےٚ تہٕ مےٚ چھُنہٕ تگان۔ او پتہٕ کرو پٮ۪ٹھ پایس، وۄنۍ سا چھے مۄکلٲوٕنۍ۔ اوے ووٚنُے میٲنۍ پیٖرن علمداری رحمت اللہ تعالیٰ۔ دوٚپُن، عادت بندگی مےٚ کرنہٕ تس، وۄنۍ پیوٚم ژےٚ تس۔ تُلہ لولہٕ سان وَنو، دوٚپُن، لۄکچار روو منٛزٕ غفلتس۔ وَنان بُڈِتھ کیٛاہ شوٗب چھے اَتھ عبادتس۔ وۄنۍ پیوٚم آنن رو سورُے، لۄکچار رو سورُے، جوٲنی رو سورُے، زامٕژ رووُتھ نہٕ دروازٕ اتھ مسجدِ کینٛہہ، پنٕنۍ غروٗرن، پنٕنۍ تکبرن، پنٕنۍ ییٚمہِ آسنہٕ دیُت نَے نہٕ زانٛہہ غفلتن دروازٕ مُژراونہٕ۔ مگر پیاران چھُے، پیاران چھُے ذاتِ پاکِ حضرت۔ کریم چھُنا، رب چھُنا، رب کس ونان تیٚلہِ؟ خالق چھُنا، أسۍ چھِنہ پٲدٕ کٔرمٕتۍ؟ دپان پیاران چھُسو، پیاران چھُسو۔ بے نیاز خۄدایہِ کۭتِس کالس؟ دپان میانہِ محبوب، یِمن پننٮ۪ن اُمتین ون، میانٮ۪ن بندن ون۔ دپان بہٕ چھُسو آسان کۭتِس کالس پیاران، کۭتِس کالس؟ إن الله يقبل توبة العبد حتى یہِ ژےٚ زُو چھُے واتان یوٚتَن۔ کوٚتَن، کوٚتَن؟ کوٚتَن؟ ییٚلہِ یوٚتَن چھُے زُو واتان، بہٕ چھُسے آسان پیاران۔ وَنکھ نا میانہِ کریٖما، کیٛاہ گژھی کم؟ عرشہِ والا، ژےٚ چھُے پانے بیان فرمومُت قرآنِ پاکس منٛز، رحمتی وسعت کل شیء، میٲنۍ رحمت چھِ پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ۔ ییٚلہِ نہٕ اَسہِ دُنیاہَس منٛز اللہ تعالیٰ مغفرت کَرِ، تیٚلہِ کُس بدقسمت چھُ اَسہِ؟ ہا؟ یہِ چھِ تٕہٕنٛزٕے رحمت، ییٚمہِ رحمتہٕ سۭتۍ أسۍ کھٮ۪وان چھِ۔ یہِ چھِ تٕہٕنٛزٕے رحمت، ییٚمہِ رحمتہٕ سۭتۍ أسۍ چٮ۪وان چھِ۔ یہِ چھِ تٕہٕنٛزٕے رحمت، ییٚمہِ رحمتہٕ سۭتۍ أسۍ رۄب چھُ وۄنۍ رِزِق۔ اَوَے موٗجوٗب میانہِ محبوٗب، میانٮ۪ن بندن دِ آش، کٕہٕنٛز آش؟ میانہِ محبوٗب علیہ الصلوۃ والسلام، میانٮ۪ن بندن دِ میٲنۍ آش۔ دَپُکھ، ییٚمِس نہٕ کانٛہہ، تس چھُ پروردگار۔ یَس نہٕ کانٛہہ، تس چھُ پروردگار۔ یَس نہٕ کانٛہہ چھُ بوزان، تس چھُ بوزان۔ وَن حظ، وَن حظ، تس چھُ بوزان ذاتِ پاکہِ۔ دوٚپُس، عمر سورے یِم گۄناہ کٔری، کٔرۍ سیاہ مویی چھٔتیو۔ عمر سورے۔ گٔے گۄناہ در سانو ماہی یا الہی۔ عفو کرناے ٹوٹھ چھُے نا، عفو چونُے نامِ پاک۔ اتھ نامِ پاکس ونَے زُو معاف کردم گۄناہ سٲری یا الہی، معاف کردم خطا سٲری۔ نَے پشیمان زانٛہہ بہٕ سپدوس، نَے مےٚ زانٛہہ تھوٚو، آے نَے دوٚپُم زانٛہہ، یا الہی، یا الہی۔ نَے دوٚپُم زانٛہہ، یا الہی۔ رس رس عمر گئی خاکس تام، غافلو آخر ژیٖنِتھ تھاو، گوٚو پھوٚرُکھ۔ رس رس، رس رس۔ وارٕ وارٕ چھِ یہِ وٲنٛس اِنسانَس مۄکلان۔ دۄہ دۄہ چھُ، یۄس وٲنٛس پروردگارَن دُنیاہَس پٮ۪ٹھ نصیٖبَس، 50 ؤری، 60 ؤری، 70 ؤری، 80 ؤری، اَکھ اَکھ دۄہ چھُ اَتھ۔ ماہِ رمضان یی بیٚیہِ، یہِ نا۔ تا صبحِ قیامت روزِ ماہِ رمضان یِوان، عاشقن فیض ہٮ۪تھ یِوان، رحمت ہٮ۪تھ یِوان، مغفرت ہٮ۪تھ یِوان، آزٲدی ہٮ۪تھ یِوان، مگر واے خدایہِ، کۭتیاہ ٲسۍ پَرُس تِم، یِم ماہِ رمضانس وٕنکٮ۪ن نَمَن ایامن منٛز ٲسۍ پننِس گرس منٛز، مساجدن منٛز عبادت و ریاضت، بے شمار ٲسۍ تِم۔ مگر کۭتیاہ چھِ تِم تہِ آز یِمو منٛز یِم در لحد شوٚنٛگۍ۔ کوٚت وٲتۍ؟ زندگی ہُنٛد آفتاب لوٗسُکھ۔ زندگی ہُنٛد، یاد گژھِ تھاوُن، آفتاب لوٗس، أسۍ چھِ وَنان دُہُک آفتاب لوٗس۔ نہ، دَپُن گژھِ میٛانہِ وٲنٛسہِ ہٕنٛدِ اَکہِ دُہُک آفتاب۔ یہِ گٔے فِکر۔ ہا؟ یہِ نا چھُے نہٕ دُہُک آفتاب لوسان، یا یی صُبحس بیٚیہِ۔ مگر یُس دۄہ نصیٖبس تھٲیی پروردگارن، تتھ وٲنٛسہِ چھُے اَکہِ دُہُک آفتاب۔ یی ووٚن نا میٲنۍ پیٖرن حضرت علمدارِ، دوٚپُن، رس رس عمر گٔیی خاکس تام، غٲفلو ٲخٕر زیٖنِتھ تھاو، او کَوو پھوٚرو پٲنۍ پانس تام۔ یُس کرِ گوٚمُت، سُے کرِ کرٛاو۔ اے دانٲیی وٕچھ سا کیٛاہ، حکمت وٕچھ سا کیٛاہ، علم وٕچھ سا کیٛاہ، آداب وٕچھ سا کیٛاہ، نہ فہم وٕچھ کیٛاہ۔ کیٛاہ چھُ ونان چون تہٕ میون پیٖر حضرت علمدار؟ ژےٚ چھُیا وٕچھمُت کانٛہہ ژوٗرا یُس پانس آسہِ ڈاکہٕ ترٛاوان؟ پانس وٕچھمُت چھُیا کانٛہہ ژوٗرا؟ أسۍ کس ڈاکہٕ ترٛاوان؟ ہہ؟ لُکہٕ ہٕنٛزن رۄپین ترٛاو نا کٲنٛسہِ۔ مگر دپان اکھ ژوٗرا چھُ یُس پٲنۍ پانس چھُ ڈاکہٕ۔ ییٚلہِ دۄہ آو، اتھ منٛز کٔرٕن نہٕ عبادت، اتھ منٛز کٔرِن نہٕ خۄداے سٕنٛدٮ۪ن احکامن پٮ۪ٹھ عمل، أمۍ ہسا ترٛوو یہِ ڈاکہٕ کس؟ کوو پھوٚرُکھ پٲنۍ پانس تٔلۍ۔ پانسٕے چھُکھ ژٕ پھۄران، ژےٚ چھُے نہٕ پانہٕ روح بیدٲریا گژھان۔ روح بیدٲریا گژھان کینٛہہ، کوو پھوٚرُکھ پٲنۍ پانس تٔلۍ، غٲفلو ٲخٕر ژیٖنِتھ تھاو۔ یہِ چھُ ژینُن اِنسانس۔ یِم لمحہ یِن نہٕ بار بار کینٛہہ، یِم لمحہ یِن نہٕ بیٚیہِ کینٛہہ۔ چلو، أسۍ پکو برونٛہہ پہمتھ۔ حدیث مبارک کرٕ بہٕ بیان۔ ابو موسیٰ اشعری رضی اللہ عنہ سُنٛد حدیث مبارک کوٚر مےٚ بیان۔ مغفرتٕکۍ آلو چھُ از کران اورَے ذاتِ پاکہِ۔ چھےٚ نا؟ رحمتٕکۍ دستِ رحمت، دستِ مغفرت چھُ واش کڑان ذاتِ پاکہِ۔ کیٛازِ چھُکھ واش کڑان؟ یی نا کانٛہہ منٛگہِ نا مغفرت۔ گوٚو باقین ایامن منٛز چھِ أسۍ خۄدایس منٛگان مغفرت، مگر از چھُ اورَے ونان، مےٚ مٔنٛگِو مغفرت۔ گوٚو أسۍ منٛگوس مغفرت، اغفر ذنوبنا یا غفار، اغفر ذنوبنا۔ یوٗتاہ اِنسانس چلہِ نہٕ یِمن ایامن منٛز، ٲخری ایامن منٛز، مغفرت چھُ منٛگُن کٔمِس؟ ذاتِ پاکہِ۔ معٲفی چھِ منٛگٕنۍ کٔمِس؟ ذاتِ ذوالجلالہِ۔ گوٚو اِنسانس خطا تہِ چھِ گژھان، سہو تہِ چھِ گژھان، اِنسانسٕے گژھان خطا سہو، مگر أمِس پزِ آش تھاوٕنۍ، مےٚ چھُ مغفرت کرن وول ذاتِ پاکہِ حضرتِ نبی پاک علیہ الصلوۃ والسلام فرمو، کل بنی آدم خطاء۔ ہر کانٛہہ آدم سُنٛد اولاد، أمِس چھُ خطا گژھان۔ أمۍ فرمو، حضرت رسول اکرم، کل بنی آدم خطاء۔ آدم سٕنٛدٮ۪ن اولادن، یعنی اَسہِ، یِمن چھُ خطا گژھان۔ مگر نبی پاک علیہ الصلوۃ والسلام فرمو، خیر الخطائین التوابون۔ وۄنۍ چھوا پتہ بہترین گۄناہگار کُس گوٚو؟ مےٚ دوٚپ، میانہِ نبی علیہ السلام، گۄناہگارے تہٕ بہترین کیٛاہ؟ گۄناہگارے تہٕ بہترین کیٛاہ؟ دوٚپُن، نہ، گۄناہ گژھنوے، مگر بہترین گۄناہگار گوٚو سُہ، ییٚمِس پننٮ۪ن گۄناہن پٮ۪ٹھ روٗز نظر تہٕ توبہٕ کوٚرُن در دربارِ حضرت اللہ۔ معٲفی مٔنٛزِن کٔمِس؟ ذاتِ پاکہِ حضرتِ اللہ جل شانہ و جل ذکرہ۔ بہترین گۄناہگار چھُ سُے، یوٚدوَے وۄنۍ أمِس خطا تہِ گٔے، غلطی تہِ گٔے، گۄناہ تہِ گٔے، مگر بہترین گۄناہگار، بہترین گۄناہگار چھُ سُہ، ییٚمِس پننٮ۪ن گۄناہن پٮ۪ٹھ آیہِ شاباش۔ کیٛازِ؟ تھٲیِو نظر کیٛازِ۔ بیٚیِس حدیث پاکس منٛز، مشکات شریفُک حدیث مبارک، فرموو نبی پاک علیہ الصلوۃ والسلام، ان المؤمن اذا اذنب، ییٚلہِ أمِس مومنس گۄناہ چھُ گژھان، کیٛاہ چھُ گژھان؟ كانت نكتة سوداء في قلبه، أہنٛدِس دِلس چھُ پٮ۪وان سیاہ داغ۔ کیٛاہ چھُ پٮ۪وان؟ ییٚلہِ گۄناہ چھُ گژھان، أہنٛدِس دِلس چھُ پٮ۪وان سیاہ داغ۔ ییٚلہِ وۄنۍ یہِ سیاہ داغ أمِس پیوٚو، ییٚلہِ وۄنۍ دِلس سیٲہی پیٚیہِ، وَإِن تَابَ صُقِلَ قَلْبُهُ۔ ییٚلہِ وۄنۍ یہِ توبہٕ کرِ، کیٛاہ کرِ؟ أمِس کیٛاہ گژھِ؟ صُقِلَ چھِ وَنان، چھِ سۄے، اَتھ چھِ وَنان کَلاے۔ کَتھ حظ وَنان؟ مثال دِمہٕ بہٕ، ییٚمہِ آیہِ بانہٕ چھُنہ آسان اَسہِ، بانہٕ حظ، بانہٕ۔ تَتھ چھُ ییٚلہِ کھَے پٮ۪وان، داغ پٮ۪وان کَتھ حظ؟ آ، کَتھ کٔرِو زُو وَندو؟ بانَس کیٛاہ پٮ۪وان؟ داغ، زنٛگ۔ پتہٕ چھُنہٕ اتھ منٛز أسۍ بتہٕ کھیوٚن گوارٕ کران۔ أسۍ کیٛاہ دپان؟ ہے، اتھ ٲس ضروٗرت، اتھ چھِ ضروٗرت کلاے، کلاے پھش کرناووس۔ کیٛازِ؟ أمۍ پوٚژھ یی کینٛہہ یی، اتھ منٛز یی نہٕ سہمٕے کٲنٛسہِ بتہٕ کھٮ۪نس۔ اتھ منٛز یی نہٕ سہمٕے کٲنٛسہِ بتہٕ کھٮ۪نس۔ چھا أسۍ ونان کِنہٕ نہ؟ گوٚو، یہِ گوٚو بانہٕ، یِہوٚے مثال دِژ جناب نبی پاک۔ یُس وۄنۍ انسان سٕنٛدِ وجوٗدُک سُہ بانہٕ، سُہ بانہٕ یتھ منٛز ساروی کھۄتہٕ بٔڑ نعمت چھِ تھاوٕنۍ، سُہ کُس گوٚو؟ دِل۔ ہُتھ بانس منٛز کیٛاہ شیرُن؟ آے شاباش، اللہ تعالیٰ تھٲینو صحت سلامت، بڑٲینو پروردگار۔ یِتھے کٔنۍ دی چالٲکی سان جواب۔ ہُتھ بانس کیٛاہ شیرُن؟ بتہٕ۔ گوٚو، یہِ نعمت چھِنہٕ أسۍ گنوار کران کھیہِ دارس منٛز تھاوٕنۍ۔ مگر یتھ دِلس منٛز شیرُن آسہِ، یتھ دِلس منٛز پٲراوُن آسہِ ایمان۔ یتھ وَنان علامہ اقبالن دوٚپُن، در دل مومن مقام مصطفیٰ است، آبروی ما ز نام مصطفیٰ است۔ دوٚپُن، یتھ دِلس منٛز نبی آسہِ بساوُن، اللہ، یتھ دِلس منٛز جناب رسول اکرم، یتھ دِلس منٛز خدا آسہِ بساوُن، یتھ دِلس منٛز، ییٚلہِ نہٕ ہُتھ بانس بتہٕ شوٗبہِ کینٛہہ، ییٚلہِ نہٕ اتھ بانس بتہٕ ما شوٗبٮ۪س، نعمت ما شوٗبٮ۪س، ییٖتِس کالس نہٕ کیٛاہ کروس؟ کلاے۔ ییٚلہِ نہٕ تتھ بانس بتہٕ شوٗبہِ کینٛہہ، مےٚ ونتو، اتھ بانس کتہِ شوٗبہِ پرتوِ محمد رسول اللہ؟ اتھ بانس کتیو شوٗبہِ پرتوِ ذاتِ ذوالجلال؟ اتھ دِلس منٛز نہ روزی نہٕ قرآن کینٛہہ، اتھ دِلس منٛز نہ روزی نہٕ کلمہٕ کینٛہہ۔ تیٚلہِ کیٛاہ چھِ ضروٗرت؟ اتھ چھِ ضروٗرت کمِچ؟ نبی کائنات علیہ الصلوۃ والسلام فرماو، ییٚمہِ ساتہٕ وۄنۍ گۄناہ گوٚو، اتھ پیوٚو معموٗلی سیاہ داغ۔ کیٛاہ پیوٚو؟ معموٗلی سیاہ داغ۔ أمِس وۄنۍ یہِ سیاہ داغ آسہِ ژٔلراوُن، یہِ جگرُک داغ آسہِ بٔلراوُن، یہِ کِتھ کٔنۍ بَلٮ۪س؟ نبی پاک علیہ السلام فرموو، وَإِن تاب، ییٚمہِ ساتہٕ یہِ توبہٕ کرِ، کیٛاہ کرِ؟ صقل قلبه، أہنٛدِس دِلس چھِ گژھان کلاے۔ أہنٛدِس دِلس چھِ گژھان، اتھ چھُ کران پروردگار نورٲنی کلاے۔ اتھ چھُ کران پروردگار نورٲنی کلاے، یۄس نہٕ ژےٚ تہٕ مےٚ بوزنہٕ یی۔ یہِ چھِ نورٲنی کلاے آسان یِژھٕے۔ ییٚلہِ وۄنۍ نورٲنی کلاے کرٮ۪س پروردگار، اتے یِیَس پتہٕ اطمینان، اتے یِیَس پتہٕ سکوٗن تہِ، اتے یِیَس پتہٕ چین تہِ۔ أتھۍ دِلس منٛز بسہِ قرآن تہِ، أتھۍ دِلس منٛز بسہِ پرتوِ خدا تہٕ خداے سُنٛد۔ مےٚ دوٚپ، ٹاٹھہِ محبوب، اگر نہٕ وۄنۍ توبہٕ کوٚرُن کینٛہہ، اگر نہٕ وۄنۍ توبہٕ کوٚرُن کینٛہہ، تیٚلہِ کیٛاہ چھُ گژھان؟ فذلكم الران، یہِ چھُ تیٚلہِ بنان کھیی یوت۔ کیٛاہ بنان؟ کُس؟ تھووا یاد؟ ییٚلہِ یہِ کھیی یوت چھُ بنان، أمِس چھُ چشمن روحٲنی، نورٲنی بصارت کم گژھان۔ أمِس چھُ نورٲنی بصارت کم گژھان، أمِس نِش چھُ حیا مۄکلان، شرم مۄکلان، أمِس نِش چھِ یِم چیٖز وارٕ وارٕ، وارٕ وارٕ پانے رۄخصت گژھان۔ أمِس نا پتہٕ اَتھِ یِوان کینٛہہ زیُٹھ کیٛاہ گوٚو، أمِس نا پتہٕ اَتھِ یِوان کینٛہہ قرآن کیٛاہ گوٚو، أمِس نا پتہٕ اَتھِ یِوان کینٛہہ گۄناہ کیٛاہ گوٚو۔ یہِ ہا بٔڑۍ بٔڑۍ گۄناہ کران، مگر أمِس نہٕ زن یِم گۄناہ باسٲنی۔ کیٛازِ؟ أمِس ما چھُ گۄناہ باسٲنی؟ یُس أمِس احساسِ قلب اوس، سُہ چھُ مُردٕ گوٚمُت۔ یُس أمِس احساسِ قلب اوس، سُہ چھُ دفن گوٚمُت۔ یُس أمِس ضمیٖر اوس، سُہ چھُ دفن گوٚمُت۔ یہِ ہسا چھُ مُردٕ لاش، یہِ ہسا چھُ زِندٕ لاشا۔ اَوَے چھِ تِم تِم کامہِ کران، تِم تِم گۄناہ کران، أمِس چھِنہٕ گۄناہ باسان گۄناہ کینٛہہ۔ اے جوانا، اَوَے نا شراب چیوٚن گۄناہ باسان کینٛہہ، اَوَے نا مٲلِس ماجہِ تھپڑ دِنۍ تہِ گۄناہ باسان کینٛہہ، اَوَے نا مٲلِس ماجہِ قتل کرنٕچ نوبت واتان گۄناہ باسان کینٛہہ۔ اَوَے ہا گوٚو سانہِ کٔشیٖرِ منٛز بے دردی سانَے قتل کرنہٕ۔ کٔرۍ کمو؟ بڈگامہِ گوٚو پرُس واقعہ، سۄ کوٗر کٔر تٔمۍ بنٛدٕ مدٕ ٹٔکراوٕنۍ۔ اگر جانور تہِ مرِ، انسانس چھُ اکھ درد آسان۔ دِلس اندر اکھ ژوٚک آسان، دگ آسان۔ ژھۄٹھ ژھۄٹھ چھُ وٕچھان یہِ جانورس کران، دِل چھُ انسانس، لرزان چھُنہ دِل؟ یس نہٕ کِہیٖنۍ گژھِ انسانس ٹکراے۔ یہِ دِل، أمِس ما چھُ یہِ دِل؟ أہنٛدِس وجوٗدس منٛز چھُ دِل۔ دِل چھُ ونان نوٗرس، سُہ گوٚو ایٖمٲنی، نوٗرِ ایٖمٲنی، سۄ گژھِ تَمِچ کیفیت آسٕنۍ۔ اَتھ چھِنہٕ ونان دِل۔ مےٚ دوٚپ، تیٚلہِ کیٛاہ چھُس ونان، یہِ کیٛاہ چھُ؟ دوٚپُن، یہِ چھُ شکلہِ اِنسان، اِنسٲنی اعضا۔ مےٚ دوٚپمَس، تیٚلہِ کیٛاہ چھُ؟ دوٚپُن، اِنسٲنی صوٗرتس منٛز چھُ یہِ دٔرِنٛدٕ، اِنسٲنی صوٗرتس منٛز چھُ یہِ چاروٲے۔ کالانعام بل هم اضل۔ یہِ ہسا چھُ چاروٲے، بلکہِ چاروٲے سٕنٛدِ کھۄتہٕ تہِ بدتر۔ چاروٲے سٕنٛدِ کھۄتہٕ تہِ۔ گوٚو، اِنسانس چھُ ضروٗری کلاے، کیٛازِ أمِس چھُ یہِ مَلہٕ کھسان، یہِ باسہِ نہٕ أمِس۔ تَلہٕ حظ مےٚ وَن، ظٲہِرَس چھُے نا ژےٚ مَلہٕ کھسان، مَتہٕ کر تہٕ سرٛانٕے ؤریَس، بہٕ وٕچھِ ہا ژٕ کیُتھ گژھکھ۔ ژےٚ چھُے پننہِ جایہِ پانس تحقیٖق۔ کتھ چھُے؟ کتٮ۪ن چھُے تحقیٖق؟ ییٚلہِ انسان پننِس پانس سنہِ، أمِس میلہِ تحقیٖق کتٮ۪ن؟ علمدارس منٛز آسہٕ بہٕ دوٚپُن، بُڈٕ کنیو، اژان چِنس، کتھ کر پننِس پانس سۭتی۔ ہو یُتھ نہٕ شیطان پریشنس، ادٕ تُلنَے ابو جہلس سۭتی۔ ہتو، ژٕ کوٚت چھُکھ گژھان؟ تَلہ ژٕ اَژ اَکہِ لَٹہِ پانہٕ اعتکافس چِلس، کتھ چِلس؟ تہٕ پننِس نفسس ہےٚ پانے حساب۔ تحقیٖق چھُ اِنسانَس پانَس نِش، ییٚمِس جوانَس، ییٚمِس میٲنِس بٲیِس، ییٚمِس میٲنِس عزیٖزَس، أمِس چھُ تحقیٖق پانَس نِش۔ ہو، بہٕ ہا چھُس مُسلمان، سُہ تہِ چھُم ڈٮ۪کَس آمُت داغ ترٛاونہٕ، غلامِ حضرت رسول اکرم۔ ییٚتہِ تمنا أسۍ کران، أسۍ گٔژھۍ آسٕنۍ داغدار حضرت محمد۔ تۄہہِ چھا مے کُن توجہ؟ وُنہِ چھُنہ اَسہِ ٹایم تھوڑا۔ نم ترٛاوان بِچھاوان دستارخوان تہِ، افطاری ہُنٛد تہِ آسہِ انتظام۔ تُہۍ بنٲیِو جگہ پانے، مگر توجہ کُکُن تھٲیِو؟ کُکُن؟ برائے کرم توجہ تھٲیزیو مےٚ کُن۔ بہٕ کرٕ کینٛہہ بیٚیہِ گُزٲرِشات وُنہِ انشاءاللہ۔ مگر نمو اوسُم واریاہو حضراتو نعت خوانی ہٕنٛز کٔرمٕژ گُزٲرِش۔ مےٚ چھُ پانس تہِ انشاءاللہ المستعان تیٖتِس کالس دِل مطمئن گژھان کینٛہہ۔ بہٕ روزٕ منٛزٕ منٛزٕ وۄنۍ نعتیہ کینٛہہ اشعار تہِ پران تہٕ بیٚیہِ کرو بیٚیہِ اکھ زٕ کتھ انشاءاللہ۔ زخمی جگر مےٚ گوٚمُت، زخمی جگر مےٚ گوٚمُت۔ نہ، نعت پرو سٲری انشاءاللہ۔ مےٚ یوت مہٕ تھٔکرٲیِو، بہٕ آوُس جمعہ پرنٲیِتھ تہِ، بیٚیہِ چھُ دوٚیِم پروگرام، بیٚیہِ چھُس بہٕ تہِ فاقے، بہٕ وَنہٕ فاقے۔ روزن ہٕنٛز چھِ پتہٕ پتہ ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ تہٕ تُہۍ تہِ پٔرِو لولہٕ سان، اَتے کَرِ پروردگار قبوٗل۔ زخمی جگر مےٚ گوٚمُت، زخمی ژھانٛڈے دوا کپٲری، ژھانٛڈے دوا کپٲرۍ، اگہ بس اکھ نظر مےٚ کٔرۍتو۔ آسہِ نا ساتہِ حسن میانہِ رۄبا، افطارُک وقت چھُے قریب، کرکھ نا یتھ جماعتس نظرِ رحمت۔ بس اکھ نظر مےٚ کٔرۍتو، بس اکھ۔ ژلنا مےٚ دٲدۍ سٲری، ژلنا زخمی جگر مےٚ گوٚمُت زخمی۔ کس ونہ ستم مےٚ کٔرۍ مجروح گوٚمُت بہٕ سورُے، مجروح گوٚمُت بہٕ سورُے۔ مرہم مےٚ پان کٔرۍزِ، مرہم، مرہم مےٚ پان کٔرۍزِ، مرہم۔ زخمی جگر مےٚ گوٚو، زخمی، زخمی جگر۔ مٹہِ ژےٚ چھُس بہٕ روٚٹمُت گٹہِ منٛز، مےٚ گاشہِ دِکھ نہٕ گٹہِ منٛز، مےٚ گاشہِ۔ تَلہ وَنُس تھپہِ یِنہٕ لگے باغو، تھپہِ یِنہٕ لگے باغو، تھپہِ یِنہٕ، تھپہِ یِنہٕ لگے۔ کٔر ژےٚ مےٚ پانہٕ یٲری، کٔر ژےٚ مےٚ پانہٕ۔ زخمی جگر مےٚ گوٚو، زخمی۔ کم کم ستم مےٚ ژالیم، گرٛدٕ یا شُمار ما چھُ، گرٛدٕ یا شُمار۔ بہٕ کیٛاہ وَنَے سورُے ژےٚ نظرِ تَل چھُے، سورُے ژےٚ نظرِ تَل چھُے۔ تُل سا سورُے۔ کرتا مےٚ غم گُسٲری، کرتا زخمی جگر مےٚ گوٚمُت، زخمی۔ لچھِ باز سلام بٔرۍ بٔرۍ راتس دۄہس مےٚ آگو، راتس دۄہس۔ وقت چھُس پیاران، بس اکھ جواب دِکھ نا، بس اکھ، بس اکھ جواب دِکھ، بس اکھ۔ ژَلہِ ہا مےٚ بے قرٲری، ژَلہِ ہا۔ زخمی جگر مےٚ گوٚمُت، زخمی، زخمی جگر۔ چھُے شوق چانہِ حامی سجدہ کران خدایس، سجدہ کران خدا۔ وۄنۍ چھُے سوال تس سون، وۄنۍ چھُے سوال، وۄنۍ چھُے۔ کرتام قبوٗل سٲری، کرتام قبوٗل سٲری۔ زخمی جگر مےٚ گوٚمُت، زخمی، زخمی جگر۔ ژھارے دوا کفری، ژھارے۔ الغرض میانیو عزیزو، میانیو دوستو، میانیو بزرگو، بہٕ اوسُس بیان کران کیٛاہ؟ توبوا الی اللہ، معٲفی مٔنٛگِو کٔمِس؟ ذاتِ پاکہِ۔ توبہٕ کٔرِو در دربارِ ذاتِ ذوالجلالِ۔ انسان تھٲیِن آش، جوان تھٲیِن آش، بزرگ تھٲیِن آش، ماجن بیٚنٮ۪ن گُزٲرِش، تِم تھٲیِن آش۔ أسۍ چھُ معاف کرن وول پروردگار، أسۍ چھُ معاف کرن وول۔ حضور علیہ الصلوۃ والسلام وُچھ حدیث مبارکس منٛز کیٛاہ فرمو؟ فرمووُکھ، "لو لم تذنبوا"، اگر نہٕ تُہۍ گۄناہ کٔرِو، اگر نہٕ تُہۍ، لذهب الله ولجاء بقوم يذنبون۔ رب دپان، اگر نہٕ تُہۍ، نبی پاک علیہ السلامو فرمو، اگر نہٕ تُہۍ گۄناہ گژھنو، پروردگار نیٖوٕ تُہۍ دُنیا پٮ۪ٹھ سانہِ بدل قوما، یِم گۄناہ کرن، یِم گۄناہ، اہن حض، کیازِ کرن گۄناہ؟ دپان، فیستغفرون، پتہٕ منگن معٲفی خۄدایس۔ کیٛاہ کرن؟ غلطی گژھٮ۪کھ، پتہٕ منگن معٲفی۔ او ارادتاً نہٕ کینٛہہ، تُہۍ ؤنِو مولوی صٲبن، تِم نعوذ باللہ من ذالک کٔرِو، ونہٕ نعوذ باللہ۔ یِتھ کٔنۍ نہٕ کینٛہہ، عمداً سہواً یِم غلطی گژھان، ہُہ نہٕ کینٛہہ ارادٕ بنان انسان، نہ، نہ۔ نہ تہِ نہٕ کینٛہہ۔ تیٚلہِ أمِس گژھِ غلطی وۄتھنَس منٛز، بیٚہنَس منٛز، پَکنَس منٛز، لین دینَس منٛز، کار کَرنَس منٛز۔ دُکاندار چھُ، غلطی گژھِ، مالدار چھُ، غلطی گژھِ، تاجر چھُ، غلطی گژھِ، بزنس مین چھُ، غلطی گژھِ۔ حقوٗقَن منٛز گژھِ غلطی۔ مٲلِس چھُنہٕ تَگان پنٛنٮ۪ن بَچَن ہٕنٛدۍ حقوٗق ادا کَرٕنۍ۔ اگر کٲنٛسہِ کٔر نا ڈیکَس مۄنۍ، ترٛےٚ اولاد ٲسِس، أکہِ دۄن روٗز کَرنَے، دۄن روٗز کَرنَے، اَتھ پٮ۪ٹھ تہِ آسٮ۪س پرٛژھٕ گٲر پروردگارَس نِش۔ چھِنہ گۄناہ گژھان؟ أکِس صاحبَس وَنہٕ بہٕ حکایت اَتھ پٮ۪ٹھ۔ کیٛاہ وَنہٕ بہٕ؟ حقوٗقَن پٮ۪ٹھ وَنو حکایت، اَمہِ سۭتۍ روزِ خیال۔ ییٚمِس یہِ بٲگراوو، برابر بٲگراوو عدلہٕ سان۔ أکۍ شخصن کوٚر سوال، دوٚپُن، اِسلامَس منٛز چھُ جٲیِز اگر زٕ نکاح؟ کیٛاہ؟ حکایتَن منٛز چھُ، یہِ چھُنہٕ کانٛہہ حدیث۔ بہٕ چھُس پۄختہٕ سان وَنان کَتھ کَتہِ کیٛاہ چھُ۔ یہِ چھِ حکایت، مگر چھُ نصیحت۔ أمۍ کٔرۍ کٔژ نکاح؟ زٕ نکاح ٲسۍ أمِس۔ کٔژ حض؟ مگر حقوٗقن ہُنٛد چھُ یہِ خیال تھاوان سٮ۪ٹھاہ سخت، پابند حقوٗقن پٮ۪ٹھ۔ کیٛاہ چھُ؟ تۄہہِ چھا میٛانہِ کَتھِ سمجھ یِوان؟ یہِ چھُ یُس چیٖز ہُمِس خاندارنہِ سُہ اَنان، یہِ ہُمِس کھٮ۪ونایہِ تہِ اَنان اور وٲرۍ کران ہفتس، ترٛےٚ دۄہ ہُتہِ، ترٛےٚ دۄہ ییٚتہِ گُزاران، اکھ دۄہ ترٛاوان یِتھَے کٔنۍ۔ بہرحال، پلو پۄشاک سورُے۔ یہِ چھُ حقوٗقن سٮ۪ٹھاہ پاسبٲنی کران، سٮ۪ٹھاہ حفاظت کران۔ مگر اتفاقن گُزرے یِم دۄنوَے اَکے دۄہ۔ ہے، توجہ، یِم گُزرے دۄنوَے، دۄنوَے خاندارِ۔ یہِ پیوٚو سونٛچس منٛز، دوٚپُن، میانہِ رۄبا، وۄنۍ کرے مےٚ از تام حقوٗقن رٲچھ، یِم گُزرے دۄنوَے یکجا، بہٕ کۄس اکھ کڑن گۄڈٕ جنازٕ غسلہٕ خٲطرٕ؟ گۄڈٕ کۄس کڑن تہٕ پتہٕ کۄس کڑن؟ یۄس بہٕ گۄڈٕ کڑن، سۄ ما کرِ مےٚ گرٛاو، ژےٚ کیٛازِ تھوٚوتھس بہٕ تٔتی، ہۄ کٔڑتھن گۄڈٕ؟ حقوٗقن مُتعلق۔ أمۍ کٔر کٲم، أمِس چھِ دٲر، أمۍ ژَٹنو دارِ تہِ بَناونووُن دروازٕ۔ اَمے ساتہٕ پردٕ ترٛوونَس بٕتھِ، دوٚپنَکھ، یِم گژھن یِکوَٹَے نیرنہِ دۄنوَے۔ ییٚلہِ أمۍ یِکوَٹَے یِم دۄنوَے کَجہِ، دیُتنَکھ غسل وسل تہِ یِکوَٹَے، یہِ تہِ توبوٗد تہِ یِکوَٹَے، قبر تہِ اَکے ٹایمہٕ۔ أسۍ چھِ وٕچھان أتھۍ راتَس منٛز خواب۔ کیٛاہ چھِ وٕچھان؟ یہِ چھُ وٕچھان خواب، خوابس منٛز چھُ وٕچھان اکھ خاتوٗن چھَس کران اکھ گرواجٮ۪ن گِلہٕ۔ دوٚپنَس، ہۄ کٔڑتھن نَیہِ دروازٕ، بہٕ کٔڑتھس پرٛانہِ دروازٕ۔ ہا؟ ہۄ کٔڑتھن، بہٕ کٔڑتھس۔ حقوٗقن ہُنٛد کوٗتاہ خیال چھُ آسان تھاوُن۔ کوئی آسان بات نہیں ہے، آسان بات نہیں ہے۔ بہرحال، گۄناہ چھِ گژھٲنی بسیار، مگر اَسہِ چھِ اُمید، مغفرت کرن وول چھُ ذاتِ پاکِ حضرت۔ توجہ سان ٲخری کتھ کرٕ بہٕ تۄہہِ سۭتۍ سمجھ، ییٚتٮ۪ن یہِ گفتگو شریف سماعت کٔرِو تُہۍ یہِ ٲخری کتھ۔ فرمو رسول کریم صلی اللہ تعالیٰ علیہ وسلم، ییٚمہِ ساتن وۄنۍ اتھ قومس گۄناہ گژھن، رۄب دپان، بہٕ نِمو تُہۍ دُنیا پٮ۪ٹھ، بہٕ انہٕ بدل قوما، یِم معموٗلی گۄناہ تِمن سرزد گژھن۔ کیٛازِ؟ فیستغفرون، تِم آسن پتہٕ مےٚ معٲفی منٛگان۔ فیغفر لہم، بہٕ کرکھ معاف، بہٕ کرکھ۔ تیٚلہِ کیٛازِ چھِ یہِ انٕنۍ؟ دپان بوٗزِو کیٛازِ۔ اتھ ووٚن روٗمی رحمتہ اللہ علیہ۔ دوٚپُن، گر ز جرم بندگانِ نیاید، عفوِ تو کای جمالِ نماید۔ اگر نہٕ یِم گۄناہ کرن، بہٕ گژھٕ ہا۔ رب، روٗمی رحمتہ اللہ علیہ فرماوان، گر ز جرم بندگانِ نیاید، اگر نہٕ میانٮ۪ن بندن گۄناہ، اگر نہٕ گۄناہ گژھنکھ کینٛہہ، مےٚ چھُنا اکھ ناو، مےٚ چھُنا اکھ ناو غفار، بیٛاکھ ناو چھُم عفو۔ عفو تو کئی زمانے نمائے۔ اگر نہٕ یِم خطا کرنٕے، میون عفو کُس وٕچھِ؟ اگر نہٕ یِم خطا کرنٕے، میٲنۍ شانِ غفٲری کُس وٕچھِ؟ میٲنۍ یہِ پردٕ کرُن کُس وٕچھِ؟ میٲنۍ رحیٖمی کُس وٕچھِ؟ میٲنۍ کریٖمی کُس وٕچھِ؟ گوٚو، یِم کرن گۄناہ، یِم وٕچھن میانہِ عفوُک جمال۔ وٕچھن میانہِ عفوُک۔ یی چھُ ماہِ رمضانُک فلسفہٕ۔ یی چھُ ہیٚچھناوان ماہِ رمضان المبارک۔ او میانیو بندو، رجوع کٔرِو کٔمِس کُن؟ یِم تہِ گۄناہ، یِم تہِ خطا، یِم تہِ سہو، یِمن کرنٲیِو نمن ایامن منٛز مغفرت۔ مغفرت طلبگار بٔنِو، مغفرتٕکۍ در دربارِ ذاتِ پاکِ حضرتِ اللہ جل شانہ و جل ذکرہ۔ سِلپ، آ، سُہ کرو انشاءاللہ المستعان، دعا تہِ کرو۔ 5 منٹ، 10 منٹ چھِ اختیارس۔ تہٕ اگر نہٕ اِنسان وۄنۍ خطا، غلطی، گۄناہ کرِ، أمِس کُس کرِ معاف؟ بہرحال، اِنسانس پزِ ہما وقت، گۄناہ چھِ گژھان، گۄناہن چھُنہٕ رنٛگ، گۄناہن چھَنہٕ صوٗرت، گۄناہن چھَنہٕ شکل، ژےٚ یی نہٕ یِم اَتھِ، بلکہِ اِنسان گژھِ ہر لمحہ روزُن ندامتس منٛز، پانہٕ بہٕ چھُس گۄناہ گار، مےٚ ہیوٗ گۄناہ گارا چھُنہٕ، مےٚ ہیوٗ گۄناہ گارا چھُنہٕ کٕہٕنۍ۔ ییٚلہِ أمِس یہِ احساس روزِ، یہِ احساس روزِ، اَمہِ احساس سۭتۍ کرِ أمِس عطٲیت ذاتِ ذوالجلال حضرتِ تہٕ گۄناہن کرٮ۪س مغفرت۔ کم قلیل وقتس منٛز کٔرۍ مےٚ کینٛہہ حدیث پاک بیان تہٕ آیہِ مبارکہ قرآنِ پاکٕچ، روزو منٛگان مغفرت پروردگارس۔ مغفرتٕکۍ چھِ عشرٕ، رۄب کرِ سانٮ۪ن گۄناہن مغفرت، سانٮ۪ن حالن پٮ۪ٹھ رحم، سٲنۍ خطا کرِ معاف، انشاءاللہ المستعان۔ ییٚتٮ۪ن چھُ یہِ عزیٖز اَسہِ یہِ رفیٖق، یہِ لۄکُٹ نونِحال۔ یہِ چھُ زیرِ تعلیٖم ادارے صوت الاولیاء۔ تہٕ سارنٕے چھو بخوٗبی زانان تُہۍ، پتہ چھو نہٕ، وننُک دپنُک چھُنہٕ ضروٗرت کینٛہہ۔ تہٕ یہِ رٔٹِو تُہۍ۔ یِم چھِ تَتے پٮ۪ٹھ آمٕتۍ، یِم چھِ گرِ آز چھُٹی پٮ۪ٹھ تہٕ رٔسیٖد بُک چھُکھ تَتیُک۔ تہٕ یِم نیرن وۄنۍ انشاءاللہ بعدِ نماز، کٔرِو تُہۍ یِمن بھرپوٗر معاونت انشاءاللہ۔ بیٚیہِ چھِ اَسہِ پَنُن اِدارٕ تہٕ بہٕ تہِ اَکھ دارالعلوم چلاوان، یِہوٚے چھُ زیرِ یِمنٕے اہتمام، یِمنٕے اہلِ سُنت والجماعت أتھۍ اہتمامَس منٛز۔ تہٕ تَمہِ خٲطرٕ تہِ چھُ مےٚ نفر سۭتۍ، عاشق حسین، یِم تہِ آسَن ہوٚتٮ۪ن بعدِ نماز، مگر تَتھ لیکھو بہٕ رٔسیٖد اَکُے، رٔسیٖد بُک چھُ گاڑِ منٛز، بہٕ لیکھٕ اَکُے رٔسیٖد، اگر یہِ سَمہِ تہِ سَمہِ۔ تہٕ یِم آسَن زٕ، ییٚمِس تہِ، ہُمِس تہِ۔ اَسہِ چھُ چلاوان ادارے شیخ العالم حاجی بل کُٹھی پورہ، چھترگام کُٹھۍ پوٗرِس منٛز۔ تہٕ تَمہِ خٲطرٕ انشاءاللہ آز چھِ دِنُکُے ایام۔ رب العالمین کرِ تُہنٛدِس دِنس کرنس اجابت۔ رب کرِ سانٮ۪ن گۄناہن مغفرت انشاءاللہ۔ ادبن تہٕ احترامن سٲری گُزارو سلامین بند، أتھۍ سۭتۍ کرو دعا۔ یا نبی سلام۔